حضرت آیت اللہ عبدالکریم کشمیری رحمۃ اللہ علیہ اوس فرماوان، اگر کانٛہہ رزقہٕ رٔنٛگۍ آسہِ پریشان، بے روزگار آسہِ، نوکری آسٮ۪س نہٕ بنان، روزگار رٔنٛگۍ آسہِ مُشکِل، تیٚلہِ ٲسِن سُہ سورہ طلاق چہِ گۄڈٕنِچ ترٛےٚ آیتہٕ پران۔ سورہ طلاق چہِ گۄڈٕنِچ ترٛےٚ آیتہٕ پران۔ کیٛاہ کیٛاہ چھےٚ یہِ؟ گۄڈٕ پٮ۪ٹھ چھَنہٕ یہِ کینٛہہ، منٛزباگ پٮ۪ٹھ تُلٕنۍ۔ وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا۔ یہِ چھِ اکھ آیت۔ یُس تہِ پرہیزگار روزِ، یُس تہِ خۄدایَس کھوژِ، یَجْعَل لَهُ مَخْرَجًا، خۄداے چھُ أمِس مخرج تھاوان برونٛہہ کنہِ۔ مخرج کیٛاہ گوٚو؟ ایگزِٹ، نیرنٕچ جاے۔ گیٖر گژھِ نہٕ زانٛہہ۔ اگر أمِس زندگی منٛز خبر کۭتیٛاہ کھُرۍ تہِ یِن، اگر أمِس زندگی منٛز خبر کۭتیٛاہ مُشکلات تہِ یِن، خۄداے چھُ أمِس نٮ۪بر نیرنُک سامان تھاوان یِمو مُشکلاتو منٛز فراہم کٔرِتھ۔ مگر شرط کیٛاہ چھِ؟ پاک روزُن۔ وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا۔ یُس تہِ خۄدایَس کھوژِ، خۄداے چھُ تٔمِس مخرج دِوان۔ مخرج گوٚو ایگزِٹ۔ بنٛد چھُنہٕ سُہ پتہٕ گژھان، گیٖر چھُنہٕ سُہ گژھان۔ خۄدایَس تَگہِ پتہٕ سُہ گاڑِ ہٕنٛدِ شِکمہٕ منٛز نٮ۪بر کَڑُن۔ خۄدایَس تَگہِ سُہ اَنہِ گَٹہِ کہِ قبرِ ہٕنٛزِ تَمہِ ہولنٲوی لٲز منٛز تہِ ہیوٚر کھالُن۔ مگر شرط کیٛاہ چھَس؟ پاک روزُن۔ اَمہِ پتہٕ چھِ أتھۍ سورہ طلاق چی بیٚیہِ دوٚیِم آیت شروٗع گژھان۔ گۄڈٕنِچ چھِ، وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا۔ یُس تہِ خۄدایَس کھوژِ، خۄداے چھُ تٔمِس تھاوان مخرج یَلَے، ایگزِٹ تھاوان۔ پتہٕ، وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا وَیَرْزُقْهُ مِنْ حَیْثُ لَا یَحْتَسِبُ۔ پتہٕ چھُس خۄداے تَپٲرۍ دِوان رِزق، یَپٲرۍ نہٕ أمۍ سوٗنٛچمُت تہِ آسہِ۔ وَیَرْزُقْهُ مِنْ حَیْثُ لَا یَحْتَسِبُ۔ تَپٲرۍ چھُس خۄداے واتناوان رِزق، یَپٲرۍ نہٕ أمِس وہم و گُمانَس منٛز تہِ آسہِ۔ ٹھیٖک؟ پتہٕ بیٛاکھ آیت، وَمَن یَتَوَکَّلْ عَلَى اللَّهِ، ییٚمۍ تہِ پتہٕ توکل کوٚر خۄدایَس پٮ۪ٹھ، وَمَن یَتَوَکَّلْ عَلَى اللَّهِ فَهُوَ حَسْبُهُ، خۄداے چھُ کٲفی، خۄداے وَنان تٔمِس، بہٕ چھُسے کٲفی، ژےٚ چھُے نہٕ وۄنۍ ضوٚرَتھ۔ إِنَّ اللَّهَ بَالِغُ أَمْرِهِ قَدْ جَعَلَ اللَّهُ لِكُلِّ شَيْءٍ قَدْرًا۔ خۄدایَس تَگان یِم کامہِ کَرٕنۍ۔ گوٚو، اگر کانٛہہ رِزقہٕ رٔنٛگۍ پریشان آسہِ، یہِ چھُ بوٚڑ بارٕ نُسخہٕ اہلِ بیتو دیُتمُت، سورہ طلاق چھُ گۄڈٕنِچ ترٛےٚ آیتہٕ پَرٕنۍ۔ یا یژھان آسہِ کانٛہہ، میٲنِس رِزقس گوٚژھ ہُرٮ۪ر گژھُن، میٲنِس رِزقس کیٛاہ گوٚژھ گژھُن؟ ہُرٮ۪ر، سُہ آسہِ یِم پَران۔ ییٚتٮ۪ن چھُ اَسہِ وۄنۍ یِہوٚے نتیٖجہٕ نیران، یُس پرہیزگار روزِ، خۄداے چھُنہٕ أمِس بنٛد کران زٕہٕنۍ۔ یُس تہِ پاک روزِ، خۄداے چھُنہٕ أمِس بنٛد کران زٕہٕنۍ۔